السلام علیکم وندس مز ہوکھ سیون کھینس لگان الگی مز پتہ وتہ پٹھے کشیر ہند لک ہوکھ سیون کھان تو آز بناو اس تموی ہوکھ سینو مز اک خاص ہوکھ سیون سہ گئی ہچ پالک سی تراوس ندر مین یت بانس مز یہ ہچ پالک تو یہ تھو مے ژرت کرت اصل پا تو ندر کچھ زاس مے نمت بجہ بجہ تو ات کر مے زلی زلی چکل اس یہ پالک یہ چھلو اس گنت سوکھ بل آب ست صحیح پا اکھ زٕ آبہٕ گرٛایہِ کڑنہٕ پتہٕ ترٛاو بہٕ یتھ توٚت رسر ہیٚو آب اوٗرۍ تمہِ پتہٕ تھاوَن بہٕ یہِ پانٛژن دہن منٹن ییٚتھۍ آبس منٛزٕے وزناوُن یتھ پھینو أسۍ یہِ سورُے آب تہٕ گیسس پٮ۪ٹھ تھاوو أسۍ تایہِ منٛز آب کینٛہہ تہٕ یہِ گرمِتھ ترٛاوو أسۍ یہِ ہچھ پالک أتھۍ منٛز أسۍ ترٛاوو اتھ نُنہٕ چمچہٕ اوٚڑ تہِ اوٗرۍ تہٕ رلاوہون اصل پٲٹھۍ تہٕ دِمو أسۍ تِم وۄنۍ صحیح پٲٹھۍ پھٕکر یتھ پالکہِ دِمو أسۍ پانٛژن دہن منٹن اصل پٲٹھۍ پھٕکر پھٕکر لٔگتھٕے پھینو أسۍ یہِ آب یتھ سورُے تہٕ یہِ چِڑہون أسۍ اتھ سۭتی یُس یتھ پالکہِ منٛز یہِ آب چھُ یہِ چھُ اسہِ سورُے اتھ چِڑُن تہٕ امہِ پتہٕ ترٛاوہون چِڑِتھ یتھ پلیٹس پٮ۪ٹھ تہٕ پلیٹس پٮ۪ٹھ چِڑِتھ نی مےٚ یہِ شراکھ تہٕ شراکہِ سۭتی کرو أسۍ اتھ نیُک نیُک پالک چھِ نرمیمٕژ تہٕ اتھ گژھِ ییٚتھۍ پلیٹس پٮ۪ٹھٕے اصل پٲٹھۍ نیُک نیُک تُہۍ ہیٚکِو تختہٕ مۄنٛڈرِ پٮ۪ٹھ تہِ اتھ نیُک نیُک کٔرِتھ تایہِ منٛز آب نِتھ ترٛٲے مےٚ اتھ منٛز یِم نَدٕرۍ تہٕ بیٚیہِ ترٛوومَس لیٚدرِ چمچہٕ اکھ تہٕ یِمن نَدرٮ۪ن تہِ دِمو أسۍ ییٚتہِ لیٚدرِ آبس منٛزٕے پھٕکر پھٕکر لٔگتھٕے پھیانو أسۍ یتھ یہِ آب یِتھے کٔنۍ نِمو أسۍ چھٲنۍ چھانہِ منٛز پھیانو أسۍ یہِ تہٕ کرہون أسۍ یہِ خۄشک تہٕ تھاوہون أسۍ یہِ سایڈس کُن یوٗت کال یتھ یہِ آب سورُے وسہِ گیس زٲلِتھ تھوٚو مےٚ یتھ پٮ۪ٹھ پریشر کُکرُک بانہٕ تہٕ یتھ منٛز ترٛاو بہٕ پھل تیٖل تِلس زٕ کرٛنٛڈ بٔڑۍ ہی تہٕ امہِ پتہٕ ترٛاو بہٕ گۄڈنٮ۪تھ یتھ یِم نَدٕرۍ یِمن أسۍ پھٕکر دِژو تہٕ بیٚیہِ ترٛاوہوس یہِ گنٛڈٕ اکھ نیُک نیُک کٔرِتھ یِمن نَدرٮ۪ن تہٕ گنٛڈس دِمو أسۍ یِکوٹے تٔلِنۍ یوٗت کال یِم ہلکہٕ برٛاوُن گژھن زیادٕ زالہوکھ نہٕ کینٛہہ بس ہلکہٕ تلہوکھ أسۍ تہٕ امہِ پتہٕ ترٛاوو أسۍ یہِ ہچھ پالک تہِ اوٗرۍ یۄس اسہِ گۄڈنٮ۪تھٕے تیار تھایے کٔرِتھ وۄنۍ تلہون أسۍ یہِ پالک یِمنٕے نَدرٮ۪ن سۭتی تہٕ کرہون أسۍ یہِ کینٛژن مِنٹن تیار تلہٕ چھُ گیس تھوٚمُت مےٚ لوٚتُے تہٕ لٔتھۍ پٮ۪ٹھ پیارو أسۍ یوٗت کال یہِ تھوڑا سا اورٕ تیٖل واپس ترٛایہِ تہٕ امہِ پتہٕ ترٛاوو أسۍ یتھ یہِ رُہن تہٕ أدرکھ پیسٹ زٕ چمچہٕ تہٕ بیٚیہِ ترٛاوو أسۍ ییٚتٮ۪ن کینٛہہ کھڑا مصالہٕ یتھ منٛز زن دالچیٖن پیوٗنٛت چھِ سبٕز ٲلہٕ زٕ چھِ رۄنٛگہٕ پھٔلۍ اکھ زٕ چھِ مرژٕ پھٔلۍ اکھ زٕ چھِ بیٚیہِ چھِ بٕڑ ٲل اکھ تہٕ یِم سٲری مصالہٕ ترٛٲیِتھ رلاوہون أسۍ یہِ بیٚیہِ تہٕ کرہون کینٛژن سیکنڈن وۄنۍ تیار کٔشیٖر منٛز چھِ وٕنہِ تہِ واریاہ گرٕ تِم یِم زن رٮ۪تہٕ کٲلِس منٛز چھِ سبزی ہۄکھناوان تہٕ پتہٕ ونٛدس منٛز بنٲیِتھ کھٮ۪وان شوقہٕ سان تہٕ یتھ ترٛاوو أسۍ ییٚتٮ۪ن پاوڈر مصالہٕ کینٛہہ بہٕ ترٛاوٕ یتھ وۄزٕلۍ مرژٕوانٛگن پاوڈر زٕ چمچہٕ بٲدیان پاوڈر اکھ چمچہٕ دانہِ ول پاوڈر اکھ چمچہٕ تہٕ لیٚدرِ چمچہٕ اکھ تہٕ یِم سٲری پاوڈر مصالہٕ ترٲیِتھ رلاوہون أسۍ یہِ بیٚیہِ تہٕ پٮ۪ٹھٕ ترٛاوہوس یہِ آبہٕ لیٖٹر اکھ زیادٕ آب ترٛاوہوس نہٕ کینٛہہ بس اکھ لیٖٹر تہٕ بیٚیہِ ترٛاوہوس نُنہٕ چمچہٕ اکھ نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان تَمے حِساب ترٛٲیِو تُہۍ تہٕ پٮ۪ٹھٕ تھاوو أسۍ وۄنۍ یَتھ ڈکھنہٕ تہٕ دِمو أسۍ یَتھ سِٹیٖم أسۍ پرٛارو یِتھ کال اَتھ زٕ ژور پانٛژھ سیٖٹی وۄنۍ لَگَن زٕ ژور پانٛژھ سیٖٹی لٔگِتھ کَرو أسۍ وۄنۍ گیس بنٛد تہٕ کھولو أسۍ یَتھ ڈکھنہٕ پٮ۪ٹھٕ تہٕ تیار چھُ سون أزیُک خاص سیُن ہچھ پالک تہٕ بیٚیہِ نَدٕرۍ وٕچھِو حظ کیُتھ زبردست سیُن بنیو اَسہِ یَپٲرۍ نیوٗ مےٚ بانہٕ تہٕ ییٚتھۍ بانَس منٛز پھِرو أسۍ یہِ سیُن تہٕ کھٮ۪مو أسۍ یہِ گرما گرم تٔتِس تٔتِس بَتَس سۭتۍ واریاہ مَزٕدار سیُن تہٕ تُہۍ بَنٲیزیو یہِ ضٔروٗری تہٕ بیٚیہِ ٲسۍزیو وَنان اَسہِ کَمٮ۪نٛٹ سٮ۪کشَنَس منٛز کِتھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز اِنشاء اللہ سَمکھو أسۍ بیٚیہِ جلدی تُہۍ تھٲیزیو پَنُن خیال بِہِو رۄبَس حوالہٕ اَسَلامُ علیکُم